فرمو رسول اللہ صلی اللہ علیہ وسلمو کہِ کائنات بنوو اللہ تعالیٰ ہن یِتھے پٲٹھۍ، یعنی میٲنِس منٛز اَتھس منٛز۔ یِتھ پٲٹھۍ أسۍ منٛز اَتھس منٛز وٕچھان چھِ ہر کانٛہہ چیٖز، اگر أسۍ آسٕرۍ دان آسہِ منٛز اَتھس منٛز، یہِ ما چھُ چھُپِتھ اَسہِ نِش کِہیٖنۍ، أسۍ چھِ وٕچھان۔ فرموکھ، کائنات چھِ یِژھٕے، یِم عالم چھِ مےٚ یِتھی، میٲنِس دستِ پاکس منٛز، مےٚ یپٲرۍ خۄش چھُ گژھان، تپٲرۍ چھُس وٕچھان اَتھ۔ کانٛہہ چیٖزٕے چھُنہٕ، یہِ چھُ بخاری شریٖفٕچ رِوایت۔ چھُنہ کانٛہہ ضعیف رعیف رِوایت، یہِ چھُ بخاری، امام بخاریَن صحیح حدیثن منٛز درج کوٚرمُت۔ تہٕ بہرحال، حوالہٕ دِمہٕ نہٕ بہٕ کینٛہہ، کیٛازِ کانٛہہ گژھِ سوال ضروٗری کَرُن، تیٚلہِ نیرِ پَتہٕ کَتھِ پھُٹ۔ تہٕ بہرحال۔ بسم اللہ الرحمن الرحیم۔ ویڈیو وٕچھنہٕ برونٛہہ چھِ گُزٲرِش، چینل کٔرۍزیو سبسکرایب، بیل آیکنس پٮ۪ٹھ پریس، تاکہِ تۄہہِ یِیو نَیہِ ویڈیوٕچ نوٹیفکیشن ساروی برونٛہہ۔ باقٕے شُکریہ۔ چلو کرو ویڈیو۔ معزز، قابل قدر، بزرگان دین و ملت، نوجوانان گرامی قدر، ٹاٹھو عزیز دوستو، السلام علیکم ورحمۃ اللہ تعالی وبرکاتہ۔ جزاکم اللہ احسن الجزا وخیر الجزا فی الدارین۔ بے حد حمد و ثنا ٲسِن تٔمِس رب العالمینس کُن، ییٚمۍ رب العالمینن أسۍ ییٚتٮ۪ن حسب معمول یتھ عظیم جامعس اندر جمع کٔرۍ۔ بیٚیہِ ٲسِن بے شمار درود و سلام حضرت آقای امت، دریائے رحمت حضرت محمد مصطفیٰ صلی اللہ تعالیٰ علیہ وسلم۔ تہٕ معزز سامعین و ناظرین، اللہ تعالیٰ سُنٛد چھُ بیٚیہِ کرم تہٕ احسان کہِ سانہِ زندگی اندر آو بیٚیہِ اَکہِ پھِرِ عظیم رٮ۪تھ، یتھ ناو چھُ ماہ رجب المرجب۔ اور آز چھُ غالباً گۄڈٕنیُک جمعہ ییٚمہِ رٮ۪تُک۔ اور یتھ اندر چھُ اسہِ یتھ اندر چھُ سارنٕے معلوم کہِ یتھ عظیم رٮ۪تس اندر چھُ رسول اللہ صلی اللہ علیہ وسلمن اللہ تعالیٰ سٕنٛدِ طرفہٕ اکھ عظیم تحفہٕ، اکھ عظیم معجزہ اکھ چھُ یتھ رٮ۪تس اندر رونما سپُدمُت، یتھ ناو چھُ معراج۔ یعنی رسول اللہ صلی اللہ علیہ وسلمن کٔرۍ واریاہ زیادٕ معراج، واریاہ معراج۔ معراج معنی گٔے بلندی، عروج۔ عروج اوس، ہر کانٛہہ دۄہ اوس نبی صٲبنہِ بلندی ہُنٛد اعلان کران۔ ہر کانٛہہ دۄہ۔ یۄس یِوان واجیٚنۍ گٔر ٲس، یہِ ٲس بہتر سے بہتر رسول اللہ صلی اللہ علیہ وسلمن ہٕنٛدِ خٲطرٕ۔ تہٕ یُس وۄنۍ یہِ یتھ اندر یہِ واقعی معراج سپُد، یعنی آز یتھ رٮ۪تس اندر 27مہِ شبس اندر چھُ اللہ تعالیٰ سٕنٛدِ طرفہٕ قٲصد یِوان سیدنا جبریل علیہ السلام۔ یہِ چھُ اللہ تعالیٰ سٕنٛدِ طرفہٕ اکھ پیغام ہٮ۪تھ یِوان در خدمت جناب محمد عربی صلی اللہ علیہ وسلم کہِ آز حض چھُ اللہ تعالیٰ یژھان تۄہہِ پانس نِش بُلاوُن۔ ہاں؟ تۄہہِ حض چھِ آز یہِ زٔمیٖن، یہِ چھُ تۄہہِ بۄن ترٛاوٕنۍ، تۄہہِ چھُ پانہٕ کھسُن ہیوٚر آسمانن کُن۔ یا دوٚیمٮ۪ن معناہن منٛز وَنو أسۍ، آز حض چھُ تۄہہِ، کیٛازِ تُہۍ بنٲینو رۄبن رحمت للعالمین۔ یہِ چھُ قرآن۔ رحمت للعالمین، عالمینن منٛز اوس نہٕ یہِ عالمِ دُنیاہٕے یوت، اَتھ منٛز اوس عالمِ ارض و سماوات۔ یعنی ییٚمہِ ییٚمہِ چیٖزُک رۄب چھُ رب العالمین، رب العالمین، تمہِ تمہِ چیٖزُک چھُ رحمتاً للعالمین جناب محمد۔ سُہ چھا کانٛہہ چیٖز دُنیا و آخرتس اندر، آسمانن تہٕ زٔمیٖنن اندر چھا سُہ کانٛہہ چیٖز ییٚمیُک نہٕ رۄب چھُ حضرت اللہ؟ چھا کانٛہہ چیٖز؟ ییٚمہِ ییٚمہِ چیٖزُک رۄب چھُ رب العالمین، تمہِ تمہِ چیٖزُک چھُ بادشاہ بنومُت، امی خالقن مالک بنومُت جناب محمد صلی اللہ علیہ وسلم۔ آز حض چھُ تۄہہِ حض ووت دُنیاہس اندر، دِژ تۄہہِ پننِس حکوٗمتس نظر، دِژ تۄہہِ تمام چیٖزن ہُنٛد مُشاہدہ کوٚروٕ تۄہہِ میانہِ محبوب علیہ السلام۔ کیازِ یہِ دُنیا امیُک خالق چھُ رب العالمین، بناون وول، مگر خالقن چھُ مالک بنومُت محمد۔ تٔتھۍ وَنان عاشقن، دوٚپُن، خالقن مالکِ ازل کوٚرنکھ، تُل قلم مغفرت منگان آسہٕ۔ یہِ ہا چھے ازلے ژےٚ، ازلے رۄبن یہِ کائنات ژےٚ حوالہٕ کٔرمٕژ۔ یا رسول اللہ صلی اللہ علیہ وسلم۔ یہِ کائناتٕے یوت نہٕ کینٛہہ، بلکہِ تمام کائنات۔ ییٖتیٛاہ تہِ عالم ربن بنٲومٕتۍ چھِ، تِمن عالمن ہُنٛد چھُ رحمتاً للعالمین محمد رسول اللہ۔ یا اَمی قٕسمٕکۍ الفاظ، از دِیِو حض ہیٚرمِس کائناتس تہِ وۄنۍ نظر، توٚت تہِ أنِو حض تشریف یا رسول اللہ۔ کیٛاہ تیٚلہِ ٲس نا نبی صٲبس نظرٕے؟ دُنیاہس منٛز روٗزِتھ آسمانن ٲس نا نظرٕے؟ مگر سۭتۍ سۭتۍ یِم گژھن یِم غلط فہمی سۭتۍ سۭتۍ دوٗر گژھنہِ۔ تۄہہِ ما گژھِ ذہنس اندر خیال، از ووٚن مولوی صٲبن، أسۍ چھِ ونان کہِ فرمو رسول اللہ صلی اللہ علیہ وسلمو کہِ کائنات بنوو اللہ تعالیٰ ہن یِتھے پٲٹھۍ، یعنی میٲنِس ژےٚ منٛز اَتھس منٛز۔ یِتھ پٲٹھۍ أسۍ منٛز اَتھس منٛز وٕچھان چھِ ہر کانٛہہ چیٖز، اگر أسۍ آسٕرۍ دانہٕ آسہِ منٛز اَتھس منٛز، یہِ ما چھُ چھُپِتھ اَسہِ نِش کِہیٖنۍ۔ أسۍ چھِ وٕچھان، فرمو، کائنات چھِ یِژھٕے، یِم عالم چھِ مےٚ یِتھی، میٲنِس دستِ پاکس منٛز، مےٚ یَپٲرۍ خۄش چھُ گژھان، تَپٲرۍ چھُس وٕچھان۔ کانٛہہ چیٖزٕے چھُنہٕ، بُخاری شریٖفٕچ رِوایت۔ چھُنہ کانٛہہ ضعیف رعیف رِوایت، یہِ چھُ بُخاری، امام بُخاریَن صحیح حدیثن منٛز درج کوٚرمُت۔ تہٕ بہرحال، حوالہٕ دِمہٕ نہٕ بہٕ کینٛہہ، کیٛازِ کانٛہہ گژھِ سوال ضروٗری کرُن، تیٚلہِ نیرِ پتہٕ کتھِ۔ تہٕ بہرحال، ییٚلہِ وۄنۍ یہِ اوس، تیٚلہِ اوس نہٕ دُنیاہَس منٛز روٗزِتھ نبی صٲبَس آسمانَن پٮ۪ٹھ نظرٕے؟ ٲس نظر۔ دراصل ٲسۍ تِم مخلوقات یژھان، أسۍ کرہاو دیٖدارِ محمد رسول۔ نبی صٲبَس ٲس نظر، مگر تِمن سارنٕے مخلوقاتن ٲس نہٕ نظر۔ تِم ٲسۍ یژھان، اَنہِ نا یَتھ سٲنِس کائناتَس منٛز تہِ تشریٖف محمد صلی اللہ علیہ وسلم، بلکہِ تِم ٲسۍ واریاہ کال پٮ۪ٹھ مشتاق کہِ دیٖدار۔ نبی صٲبنہِ دیٖدارٕکۍ مشتاق ٲسۍ تِم۔ خۄدِ خۄد عرش یَتھ تھر تھر ٲس، سۄ تھر تھر ٲس نہٕ تَتھ وُنہِ ژلان۔ تَتھ تہِ اوس آمُت وعدٕ دِنہٕ کہِ یہِ تھر تھر ژَلی ژےٚ تَمی ساتہٕ، ییٚمہِ ساتہٕ پَنُن پایہِ ناز تھایہِ، نعلینِ مُقدس تھایہِ رسول اللہ صلی اللہ علیہ وسلم یَتھ عرشِ مجیدس پٮ۪ٹھ، اَتھ ژَلہِ تھر تھر۔ تَوَے اوس یہِ بیتاب۔ تہٕ بہرحال، تہِ بوزو أسۍ انشاءاللہ الرحمن برونٛہہ کُنتھ۔ مسلہٕ چھُ یہِ کہِ یُس یہِ معراج چھُ، یہِ چھُ معجزہ۔ یہِ کیٛاہ چھُ؟ سٹارٹ پٮ۪ٹھَے کرو شروع۔ یہِ چھُ معجزہ۔ معجزہ ٲسۍ کۭتیاہ رسول اللہ صلی اللہ علیہ وسلم؟ وۄنۍ نہٕ رسول کریم صلی اللہ علیہ وسلم یوت کینٛہہ، بلکہِ یِم تہِ انبیاء کرام آے دُنیاہَس اندر توحیدٕچ دعوت ہٮ۪تھ، دعوت توحید ہٮ۪تھ آے یِم۔ مگر امہِ برونٛہہ کہِ یِم دِہن قومس توحیدٕچ دعوت، اللہ تعالیٰ اوس یِمن گۄڈٕ دِوان معجزٕ، یۄس یِمن دلیل بنہِ ہا لُکن نِش، یۄس یِہنٛدِ پیغمبری ہٕنٛز دلالت کرِ۔ مگر معجزٕ کیٛاہ ٲسۍ آسان؟ یِم ٲسۍ پننہِ زمانہٕ مُطابق آسان۔ اگر یہِ کتھ أسۍ سمجھو نا آز، اسہِ ژلن کۭتیاہ مسلہٕ گژھن اسہِ حل۔ اسہِ نِش چھُنہٕ مسلہٕ کِہیٖنۍ، کیٛازِ أسۍ چھِ مانان سورُے۔ یِم تہِ کمالات چھِ، تِم چھِ رسول کریٖمس منٛز۔ أسۍ ما چھِ اَمِکۍ مُنکِر؟ مگر چوٗنٛکہِ کٲنٛسہِ ما آسہِ ذہنس اندر خیال، یہِ کتھ سمجھِو تُہۍ، اسہِ ژلن تمام یِم شک تہٕ شُبہات۔ یہِ کتھ چھِ سٲری مانان أسۍ۔ نبی چھُ آسان، یُس وقتُک نبی چھُ آسان، یہِ چھُ آسان پننِس قومس منٛز ساروی کھۄتہٕ تھوٚد۔ اتھ منٛز ما شکٕے؟ نبیَس برابر چھُنہٕ آسان، یُس نہٕ وقتُک نبی آسہِ، أمِس برابر چھُنہٕ قومس منٛز آسان اَمہِ ساتہٕ پریزنٹ دورٕچ کرو أسۍ کتھ، یُس نہٕ اَمہِ ساتہٕ یُس قوم آسہِ۔ اُمتی اگر خبر کوٗتاہ تھوٚد تہِ آسہِ، مگر نبیَس برابر ہیٚکہِ نہٕ، پننِس اُمت کِس، پننِس نبیَس برابر ہیٚکہِ نہٕ گٔژھِتھ، یُس نہٕ اتھ قومس نبی آسہِ۔ اگر خبر کوٗتاہ تھوٚد تہٕ بوٚڑ تہِ آسہِ، یہِ چھُ سارنٕے أسۍ مانان، چاہے کانٛہہ کُنہِ تہِ جماعتس سۭتۍ ٲسۍتن تعلق تھاوان، یُس نہ لفظِ مُسلمان آسہِ، تٔمِس گژھِ یہِ ایمان آسُن کہِ نبی چھُ آسان اُمت کھۄتہٕ تھوٚد، کمال، شان، بُلندی، ساروی کھۄتہٕ تھوٚد آسان اُمتس۔ لہذا چھُ، گٔے یہِ اکھ کتھ۔ دوٚیِم کتھ، ییٚلہِ تہِ کانٛہہ نبی آو، گوٚو یہِ کتھ۔ بیٛاکھ کتھ چھِ، ییٚلہِ تہِ کانٛہہ نبی آو، أمِس کٔرۍ اللہ تعالیٰ ہن معجزٕ عطا۔ مگر معجزٕ یِم عطا آیہِ أمِس کرنہٕ، عطا چھُ رۄب سُنٛدُے آسان۔ عطا چھُ آسان یہِ، مگر صٲدِر چھِ گژھان أکِس نبی سٕنٛدِس دستِ پاکس۔ گۄڈٕ ووٚن بہٕ تۄہہِ، معجزٕ کیٛاہ گوٚو؟ معجزٕ گوٚو سُہ چیٖز یۄس خلافِ عادت کٲم آسہِ، سۄ کٲم یُس نہٕ سون ذہن مانہِ، یۄس نامُمکِن آسہِ۔